أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه والتابعين أما بعد فالسلام عليكم ورحمة الله وبركاته أذكر وإسكرات سورة الكوثر سورة الكوثر إسكر شروع أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر گۄڈنِچ آیتہِ منٛز یُس گۄڈنیُک کلمہ چھُ اِن حمزہ سۭتۍ چھُ شروع گژھان حمزہ چھِ اَسہِ ہٹکہِ ساروی کھۄتہٕ بٔنمہِ پورشن سۭتۍ کَڑان اِ اِ تَمہِ پَتہٕ چھِ یہِ رَلاوان نوٗنَس سۭتۍ اَتٮ۪ن چھُ نوٗنَس پٮ۪ٹھ تَشدیٖد اِسلیے دِمو أسۍ تھوڑا ٹھہراو دۄن حرکَتَن خٲطرٕ ہاں تَتھ ٹھہراوَس منٛز کیٛاہ کَرو أسۍ کٲم أسۍ کَڑو آواز نَستہِ کِنۍ ہاں اِن اِن کوٗشِش کٔرِو مےٚ سۭتۍ اِن اِن اَمہِ پَتہٕ چھُ الف سُہ چھُ اَسہِ زیٹھراوُن ژۄن حرکَتَن خٲطرٕ ٹھیٖک چھِ حظ گۄڈنٮ۪تھ اوس یہِ نوٗن اَمیُک گُنا اوس دۄن حرکَتَن خٲطرٕ تَمہِ پَتہٕ ٲسۍ الف زیٹھراوان ژۄن حرکَتَن خٲطرٕ مےٚ سۭتۍ کٔرِو کوٗشِش اِن ییٖتِس کالَس اَتہِ پَتہٕ بیٚیِس حمزَس کُن واتان چھِ تَتھ چھِ أسۍ کَران پَتہٕ بیٚیہِ ہَٹہِ سۭتۍ اَ ٹھیٖک چھا اِن اَعطَيْنَاكَل اَعطَي اَتٮ۪ن تھٲیِو دھیان حمزہ اوس ہٹکہِ ساروی کھۄتہٕ بٔنمہِ پورشَن سۭتۍ نیران عین چھُ ہٹکہِ مٔنٛزمہِ پورشَن سۭتۍ نیران اَتھ پٮ۪ٹھ چھُ سکوٗن تَمہِ سۭتۍ کیٛاہ گژھِ یُس یعنی اَمِچ آواز چھےٚ یہِ چھِ اَسہِ کَنٹِنیوٗ تھاوٕنۍ آواز پھٕٹراوو نہٕ أسۍ کِہیٖنۍ أسۍ کَرو نہٕ اَپاینا اَپاینا سُہ چھُ غلط أسۍ کَرو زبانہِ ہِنٛز جَڈ روزِ اَتھ دوران بۄن پَتہٕ یُتھُے یہِ تاس پٮ۪ٹھ واتان چھُ تاس چھُ نیران زبانہِ ہِنٛز ٹِپہِ سۭتۍ ہا اَتٮ۪ن چھُو تۄہہِ شِفٹ کَرُن ییٚتہِ پٮ۪ٹھ یور مگر اَتھ شِفٹَس دوران کیٛاہ چھُ کَرُن تۄہہِ زبانہِ ہِنٛز جَڈ چھےٚ ہیوٚر کھالٕنۍ یِتھ پٲٹھۍ تۄہہِ گرٛیفَس پٮ۪ٹھ آسیو وٕچھمُت ہاں پَے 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 یہِ چھُنہٕ تَے کَرُن کینٛہہ تَے نہ پَے نہ پَے نہ دۄن حرکَتَن خٲطرٕ نہ تَمہِ پَتہٕ کاف زبانہِ ہِنٛز جَڈ سۭتۍ مگر جَڈ چھِ تھاوٕنۍ بۄن اِن اَعطَيْنا کَل لامَس سۭتۍ رَلاوو کَل زبانہِ ہِنٛز جَڈ بۄن کَو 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 زبانہِ ہِنٛز جَڈ بۄن ث ث یُس زبانہِ ہِنٛز ٹِپ چھےٚ یہِ رَلاوو دَنٛدَن ہِنٛدِس ٹِپَس سۭتۍ پٮ۪ٹھ أسۍ زال چھِ کَران ہاں ث ث ثَر ثَر اَمہِ پَتہٕ کَرو کٲم را کَڑنہٕ خٲطرٕ کَرو أسۍ اَکھ ٹَکراو یُس زبانہِ ہِنٛز پٮ۪ٹھِم پورشَن چھُ جَڈَس سۭتۍ دِمو اَکھ ٹَکراو خٲلی مگر اَتھ ٹَکراوَس دوران کھالو أسۍ زبانہِ ہِنٛز جَڈ ہیوٚر اوٚتانۍ ٲس زبانہِ ہِنٛز جَڈ بۄن مگر یُتھُے راس پٮ۪ٹھ وٲتۍ أسۍ اَتٮ۪ن چھُ خٲلی یہِ پوٗرٕ کَرُن یعنی یہِ چھُ گوٚب کَرُن أسۍ کَرو کَل کَوثَر کَوثَر اِن اَعطَيْنَاكَ الْكَوْثَرَ یِتھ پٲٹھۍ چھِ اَسہِ گۄڈنِچ آیت سَپدان دٔیِم آیتہِ منٛز ف زبانہِ ہِنٛز جَڈ بۄن وٕٹھو سۭتۍ کَرُن تَمہِ پَتہٕ چھُ سۄ اَکھ گوٚو س فَسا بیٛاکھ گوٚو فَسا زبانہِ ہِنٛز جَڈ کھالو أسۍ ہیوٚر اَمہِ وِزِ فَصَلِّ لامَس پٮ۪ٹھ چھُ شَدا اِسلیے چھُ تھوڑا ٹھہراو کَرُن مگر زبانہِ ہِنٛز جَڈ چھےٚ بۄن والٕنۍ فَصَلِّ لِ پَتہٕ چھُ دوٚیِم لام فَصَلِّ لِ فَصَلِّ لِ لِ ر رَبِّكَ یُس اَتھ منٛز را چھُ اَتھ پٮ۪ٹھ چھےٚ زَبَر اِسلیے کَرو یہِ آواز گوٚب زبانہِ ہِنٛز جَڈ کھالو اَتٮ۪ن خٲلی ہیوٚر لِ رَبِّكَ باس پٮ۪ٹھ چھےٚ شَدا اَتٮ۪ن دِمو تھوڑا ٹھہراو مےٚ سۭتۍ کٔرِو کوٗشِش لِ رَبِّكَ لِ رَبِّكَ لِ رَبِّكَ تَمہِ پَتہٕ وَن
one aten chun zyada time surukun kya thoda time chun nas istemal karin one tam pach next harfas kun pakun yus ha chu yus hat ke mazm portion se chun yaran ha one har yus ra chu it pad gorni ke aitmas last ra pur kor it have chu tin te pur karun fa salli li rabbika wanhar it pad che dai ma sabdan akhri ait uchau it have pad it pad gorni che latest kor in eden chun alif magar kya eden karo sirf inna it have pad pate sha shin alif don harkatan khatra message kare koshish inna shani aka nun vi se thoda sa nas istemal karin tam pad next harf as kun pakun us hamza chu hat ke banme portion se kaf zabani jad sit magar all the time che jad yos che zabani so bon thavin inna shani aka huwa ha sarhad banme hisit wa uthav sit پیش چھو کرن تمی چھو بٹھ کرن گول ہوا شاباش کوشش کریو یہ رلاو پت لام سیت ہوال اب باویز دمو تھوڑا آوازی بیک اب تر کرو نا کیا اس کرو اب تر راویز کھالو زبان ہز جڑ ہور تاکہ آواز نیر موٹ ات پٹ ام بروٹ کور اس ان شانئک هو الابتر تو ات پٹ چھ سبدان سورۃ الکوثر سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب الیک